فالمرأة الصالحة یہ صالح مسترات آسان یہ بہترین دوست بہترین رفیق امس انسانس آسان رب العزت پنہ مقدس کتاب اندر صالح مسترات ہند وصف تو اوصاف بیان کرت فرماوان فالصالحات قانتات صالح مسترات آسان خاندارن ہز فرما بردار حافظات للغیب یم چھ پنس عزت خاندار سندس مالس تم وقت رش کر یم وقت نا خاندار گرس اندر موجود آسان کی للمرأة الصالحة سبعة وجوه علماء عزام کران بیان یس صالح مسترات آسان صالح گرواجن یمس اللہ تعالیٰ کر عطا امس چھ اللہ تعالیٰ ہن ست چیز وصف تھم ستن چیزن اندر امس اللہ تعالیٰ بے نیاز کران گوڈنیک چیز علماء اسلام کران بیان فرماون المعاشرۃ للزوج یہ پنس خاندار سی زندگی گزاران یہ پنس خاندار سی زندگی گزاران اور امی زندگی گزارن سی اللہ تعالیٰ امس شخص واریہ اضطرابی چیز دور کران اور ات سی سی علماء اظام کران بیان والمربیہ للاولاد بیشی ام سنن شرین آسان تربیت کران واجن انسان چھ خاندر پت ٹھانڈ مز دپان ہے بچن ہز تربیت بچن ہز تربیت شریعتن ون امس امس ون شریعتن یارا بچن ہز تربیت تھا سا خیال مگر نکاح بروٹ سو تارن موج پنن بچن ہند خاطر یس دیندار آس رچ آس گویا یہ چانن بچن تہ تربیت کران ول امینہ علی المال یہ چانس مالس تہ آسان کیا رچ کرن واجن امانت دار اور ات سی ول کاتمۃ للسر بیچ چانن سرن تی رچ کر یم چیز چ ژور تھاونک آسنے ساسکن یسا یم گچ بیاک بوزن یہ تہ چھ ژور تھاون ول معاونہ بیگ طرف چ یہ گھر واجن چ مددگار تہ بنن والمطعمه بیگ طرف چھے کھاناون واجن چھے بنن والساعی للاسعاد بے چھے گھر واجن یہ صالح مسترات یا کوش اندر آسان کہ میں گوس پنن خاندار خوش روز اللہ تعالیٰ گوس میں سعادت مندی ہن زندگی عطا کر ولی الرجل الصالح یشترک مع زوجته یہ صالح انسان چھ آسان سچ یمن معاملن اندر مشترک برابر شریک آسان پنہ گھر واجن